اے ایمان والو توبو اللہ، یہ واپس پروردگارس کن. توبک معنی کیا گو؟ واپس یوں. تو کیا معنی گو واپس یوں؟ آخشا کچھ پکن غلط ویتی امس حکم سے واپس وجہ یہ وات کی یہ تباہی تو بربادی آخشا کچھ گاڑ چلاون ان جان تمس باسان گاڑ سڑک بہترین مگر بچس نا پتہ کی بچن یہ سڑک کہین یہ تیز پکان اور کروس من پھر یوکن توتان سڑک ٹھیک تب پہ پتہ بن سٹا خبر کس ساس فٹ اس بن یہ بوٹ یہ گو اپری مکلو کس اور کت کھس واپس کہ امس نی پتہ کی ات کیا بت اس لیے فرمو کہ یل ونی اخ انسان کی اپری من گس کہین وچ خطر بچ ڈاکو اور مال تھی گھ جان تھی گھر واپس تو توبہ سے توبہ اوی موجود ون وہ اخ انسان غلط وت پکان امس اللہ تعالیٰ فرماؤن ثی واپس واپس کپر یم واپس یہ ثپک سری وتہ ثپک ات میگڈم ترت اتھ خطر کن جائے نہ یو ڈاکو کن جائے نہ کان چیز ثیر ث وتک منزلس چون جان تہ بچ چون مال تہ بچ چی عیال ست ات گاڑی من سو عیال تہ بچ ثتک پنس منزلس اور مہ گھس کی مگر فرموک توبت یا الذین آمنوا توبوا الی توبتن نصوحا سوال توبتن نصوحا کیا تھو سویت نصوح معنی گو خالص توبہ کیا پخت توبہ پوز توبہ سو توبہ یم پت انسان بھی یم غلط کامی کری نہیں کہ تفسیر اس من لکھت توبہ نصوح مثال اسے چیت کر انسان گاو چاہے کیا چاہے گاو چون ات کیا درو دود فرمو یہ دود ہے کیا واپس تھنس من بھرت یہ ہک نا واپس بھرت کہین فرمو کہ اے ایمان والے یوت توبہ کر ز کیا ات کٹ دود واپس گھن کی انجن تھنن من گو ہند تھنن من اتھے کٹ گچک نا واپس گھن تم گنہن کن کی فرموس یہ سو توبہ نسوہا توبہ نسوہا پوز توبہ سوال توبہ کور مگر گناہ چھ میں کمنی گناہ تو کرن توبہ یپر کن دیا زمین تھی گوئی قیام تک دو یوم تحدث اخبارها بان ربک احالها زمین دی گوئی ون کیا بنیم کریو پن کن توبہ مگر زمین دی گوئی سو ون بی کیم کیا کیا چھ کرمت کرامن کاج بن جی پیجن پہ تمو چھ ریکارڈنگ کرمت تت تہ چھ لکھت ون کیا بنیس اور نل چھس کیمرا ترومت پروردگار تم تہ کر ریکارڈنگ ون کیا بنی ات ملائک امس گواہ اس سرسی ون امس فائدہ آو توبک تمس کیا فائدہ آو زمین تی دی گواہی ملائک تی دن پگہ گواہی نام اعمالس من درج کمپیوٹرس من کان چیز کھوڑ کان تہ کمپیوٹر کھولو ات نیری سوری فرموک اگر ام پوز توبہ کر کیا کرن توبہ نصوحا نمبر اکھ کر پروردگار امس دپس گھس مے کوری چھ معاف سزا دی مری وئی سوال چھ زمینس پہ زمین فوٹوگرافی کر امچ قیام تک دو خبر فرموک پروردگار کر ڈلیٹ تک کیا کرس ات اگر ژھانڈو ات کن ات زمین کس کت حصس پہ ام پوز گناہ کور تھی ریکارڈ مکلومت سوال تم مکلو ریکارڈ مگر نم چھ یہ فکس پہ بہت یہ باقاعدہ فائلہ تیار کرمس فرموک ات کرو ڈلیٹ کیا کرو ات کر ڈلیٹ اس کیمرہ امس نل ات کر ڈلیٹ چلو ٹھیک سرسے گو ڈلیٹ مگر ملائکن چھنا یاد ملائکن چھنا تم دپن نا یہ گو فلان صاحب یہ گو فلان صاحب یہ گو فرموک تہند ذہن مز کرو ڈلیٹ تہ ذلیس مز کیا کرو تب تہ مٹو یہ کن تو ون کس کس روزن تیل گناہ یاد خداس تو بندس کمس خداس تک بندس نا یادی پن گناہ فرموس بس ترمس گھس تم پتہ لگن کیا ریکارڈ مکلو سوری یہ ریکارڈ اس تھی گنا سوری مکلو ڈلیٹ گو ات روز فائل روز نا ات فرمو سے معاشر کس مادان من یہ انس نام اعمالس من آسن گناہ کہین سوال کہ مگر امس گو افسوس واریا دن ہے مجھے یہ گناہ کرمت یتس کالس فضول کلام اس کر کتان اس کر فرموس گابر مہ کی اس یہ افسوس گو کیا مے گئی پتم زندگی ضائع یہ گناہ کرمت یہ گناہ کرمت
تتھ کیٛاہ کَرو. فرمو تِم گٔے ڈِلیٖٹٕے مۄکلے تِم سٲری یہِ گۄناہ کٔرمٕتۍ چھِ. تَمہِ بدل لیکھو تیٖژٕ نیکی نامے اعمالَس, تیٖژٕ نیکی. ہے یہِ کَتہِ حظ چھُ لیکھِتھ؟ یہِ حظ چھُ لیکھِتھ قۄرانہِ پاکَس منٛز. کَتھ منٛز؟ یہِ چھُ پَروَردِگار وعدٕ کَران. کیٛاہ چھُ کَران؟ گۄڈٕ فرمووُن بہٕ دِمہٕ سزا, فلٲنۍ سزا, فلٲنۍ سزا, فلٲنۍ سزا, فلٲنۍ گۄناہَس پٮ۪ٹھ یہِ گۄناہ, یہِ گۄناہ سزا فرمووُن. اِلا من تابا, کیٛاہ؟ مگر ہاں, تٔمِس اِنسانَس دِمو نہٕ سزا کیٚنٛہہ ییٚمۍ دُنیاہَس منٛز مرنہٕ برونٛٹھ توبہٕ کوٚر. وۄنۍ آمَن کیٛاہ ایٖمان اوٚنُن؟ اگر ایٖمان تہِ اوسُس نہٕ کِہیٖنۍ, اگر ایٖمان اوسُس کمزور اوسُس تہٕ پۄختہٕ کوٚرُن پَنُن ایٖمان. وۄنۍ عمل عملن صالحہ, وۄنۍ عمل عملن صالحہ, اَمہِ پَتہٕ کٔرِن عمالہِ صالحہ, نٮ۪ماز, تِلاوت, ذِکر اذکار, روزدٲری, سورُے. فَأُولَٰئِكَ الَّذِينَ يُبَدِّلُ اللَّهُ سَيِّئَاتِهِمْ حَسَنَاتٍ. فرموکھ یِہِنٛدۍ یِتھۍ گۄناہ ٲسۍ کیٛاہ تِم کٔرۍ مےٚ تبدیٖل. تِم کیٛاہ کٔرۍ مےٚ کَتھ منٛز؟ حَسَناتَن منٛز. گوٚو اوٚتانۍ ٲسۍ گۄناہَس 10 لَچھ, وۄنۍ بَنے نیکِیَس 10 لَچھ ہنٛگتہٕ منٛگَس منٛزٕے کیٛاہ. تہٕ گۄناہَن بَنایَکھ نیکی. چھُ وعدٕ کَران پَروَردِگار اللہ تعالیٰ. پَتہٕ چھُ آیے کٔریٖم بٕتھِ عجیٖب, وَقان اللہ غفوٗر رحیٖما, کیٛاہ وَقان اللہ, ہے کیٛاہ پَروَردِگار ہیٚکیٛاہ یہِ کٔرِتھ؟ فرموکھ ہا بہٕ چھُس غفوٗر. کیٛاہ چھُس غفوٗرُک معنے گوٚو ییٚمیُک نہٕ اِنسان تصوُرٕے ہیٚکہِ کٔرِتھ, کیٛاہ تیُتھ معاف کَرَن وول, تیُتھ. پَتہٕ وَنیس تہِ نہٕ زانٛہہ ژےٚ کٔرِتھ نوٚم نوٚم گۄناہ, یعنی پَروَردِگار پایَس نہٕ یاد کٔرِتھ نہ, یاد چھُنہٕ پانہٕ, مگر پَروَردِگار وَنیس نہٕ ہُہ گۄناہ, یہِ گۄناہ. رحیٖما کیٛازِ فرموکھ؟ فرموس رحیٖمُک معنے گوٚو کہِ اَکھ کٔرۍ مےٚ معاف, تَمیُک تَلہٕ چھُ غفوٗرَس سۭتۍ کَتھ سۭتۍ, اور گۄناہَن بَنایے مےٚ نیکی, گۄناہَن بَنایے مےٚ, تَمیُک تَلہٕ چھُ رحیٖمَس سۭتۍ کَتھ سۭتۍ. وَقان اللہ غفوٗر رحیٖما. حدیٖث پاکَس منٛز چھُ یُس اِنسان گۄناہ اوس کَران, لُکَن ٲس پَتہٕ لُکَن ٲس, ہے یہِ چھُ فَلٲنۍ گۄناہَس منٛز, یہِ چھُ نَشہٕ کَران, کھٔٹِتھ ما روزِ, کھٔٹِتھ چھا روزان؟ حدیٖث پاکَس منٛز چھُ, ہے اِنسان اگر ژٕ چٹانَس منٛز, چٹان گوٚو بٔڑ کٔنۍ, لۄکٕٹ کٔنۍ نہٕ کیٚنٛہہ, کیٛاہ بٔڑ حظ بوٚڑ مٲنۍتو نہ سُہ بال, أسۍ چھِ کَنیوٗ, أتھۍ منٛز أنٛدرٕ کَنۍ کَرٮ۪کھ ژٕ گۄناہ, کَرِ کَرِ أنٛدرٕ کَنۍ, نہ چھِ اَتھ دٲر تہٕ نہ چھِ اَتھ دَروازٕ. الحمدُاللہ. سوال چھُ, نہ چھَس دٲر تہٕ نہ چھَس دَروازٕ, یہِ کَس لَگہِ پَتہ؟ یہِ نہٕ کٲنٛسے لَگہِ پَتہ, نہ لَگٮ۪س مٲلِس پَتہ, نہ ماجہِ پَتہ, نہ تہٕ کٲنٛسے نہٕ, یہِ چھُ کُنُے زوٚن. مگر گۄناہ کوٚرُن کَتہِ؟ چٹانَس منٛز. فرموس کہِ یہِ گۄناہ کَڑٕ بہٕ نوٚن, اگر خۄدا ییٚژھِ سُہ کَرِ یہِ گۄناہ ژُوتِس پٮ۪ٹھ, یَکدَم لَگہِ سارنٕے پَتہ أمۍ چھُ یہِ گۄناہ کوٚرمُت. سوال, تیٚلہِ کیٛاہ چھُنہٕ خۄدا اللہ تعالیٰ کَران؟ اللہ تعالیٰ فرمان, بہٕ چھُس کَران پَردٕ. کیٛاہ چھُس کَران؟ ہاں بہٕ چھُس بٔے لُکَن چھُس فرماوان پَردٕ کٔرِو, بی سٕنٛدٮ۪ن عٲبَن کٔرِو, تہٕ پانہٕ کیٛازِ تُل بہٕ أمِس پَردٕ تھوٚو. فرمُکھ اگر مےٚ أمۍ نیٖچی کٔر کھٔٹِتھ, پَتہٕ آسن کٲنٛسہِ, پَتہٕ آسن, سۄ تہِ کَڑٕ بہٕ نٔنۍ, سۄ تہِ کَڑٕ بہٕ دِلَس منٛز ترٛاوان ہنٛگ تہٕ مَنٛگٕے لُکَن, دَپان یہِ حظ چھُ نیکو کار, یہِ حظ چھُ تٔہٕنٛدِس گُزار, کیٛاہ چھُ, یہِ چھُ صالح, یہِ چھُ نیکی, چھُ جل جل نٔنۍ کَڑان پَروَردِگار, نیکی چھُ جل جل نٔنۍ کَڑان, گۄناہ تھاوان کھٔٹِتھ, گۄناہ تھاوان کیُتھ غفوٗر رحیٖم چھُ. حدیٖث پاکَس منٛز چھُ پَروَردِگارا علامہ اِنی اعوذ بِکَ مِن خَلیٖلٍ مَاکِرٍ, پَروَردِگارا تٔمِس دوستَس نِش بَچٲے زِ مےٚ یُس مَکار آسہِ, کیٛاہ آسہِ ظٲہری اعتبار چھُ مےٚ دوس الیک سلے کَران مگر مکار چھُ. اِرا حسنتن, اِرا دفنہا, اگر سُہ مےٚ اَندَر کانٛہہ خوٗبی وٕچھِ, کانٛہہ کَمال وٕچھِ, تَتھ کَرِ دَفَن. دَفَن گوٚو وَننہِ کٲنٛسے. وۄنۍ اِرا سَیَتَن افشاہا یا عزاہا, اگر گۄناہ وٕچھُن معموٗلی, سُہ پھٲلایہِ سٲرسٕے, سُہ پھٲلایہِ. فرمُکھ أمِس یِتھِس دوستَس نِش دِم نجات. أمۍ کیٛاہ کوٚر؟ میٛانہِ نیکی تھاین کھٔٹِتھ, تہِ ووٚنُن نہٕ کٲنٛسے, تہِ ووٚنُن نہٕ مثلاً تٔمۍ وٕچھ یہِ چھُ غریٖبَن کَران ژوٗرِ ژوٗرِ مَدَد, یہِ ووٚنُن نہٕ کٲنٛسہِ, یہِ ووٚنُن نہٕ کوتاہ وٕچھنہٕ, سۄ لٔجِن سارنٕے وَنٕنۍ. پَروَردِگار چھُ اَتھ اُلٹہٕ کَران. کیٛاہ کَران اُلٹہٕ؟ کیٛاہ چھُ کَران؟ سُہ چھُ بَنٛدٕ سٕنٛز نیکی لُکَن وَنان, لُکَن اِلہام ترٛاوان تِہِنٛدٮ۪ن دِلَن منٛز, اِلہام ترٛاوان تِہِنٛدٮ۪ن دِلَن منٛز, پھٲلان چھُ سٲرسٕے. گۄناہَن چھُس تھاوان پَردٕ کٔرِتھ, گۄناہَن چھُس تھاوان, کیُتھ چھُ پَروَردِگار؟ اِسلیے فرمووُکھ توبَتَن نصوٗحا, ژٕ کَر توبہٕ نصوٗحا, خالِص توبہٕ. سُہ حظ فٲیدٕ کیٛاہ میلہِ؟ آسا رۄبُکُم اَنہِ کۄفِرا اَنکُم سیاتِکُم وۄمید تھاو, یِم ژےٚ گۄناہ کٔرِتھ تِم کٔرِو پَروَردِگارَن معاف. وَیُد خِلَکُم جَنّاتِ تَجریٖمٕن تاکہِ حل اَنہار, اے پوٚز توبہٕ کَرَن والیا,
بس کمی دوش کیا چھ کمی دوش چتراوت جنتس مس کیا تراوت کتن تراوت جنتس مس